وسلم: إن للحسين محبة مكنونة في قلوب المؤمنين لا تبرد أبدا. حضرت محمد و آل محمد صلوات. اللهم صل على محمد وآل محمد. امام حسین عزادارو خدا کریم کرنٲوِن زیارت قبول۔ آمین۔ حاجات کرنو روا۔ آمین۔ مشکلاتن کرنو آسان۔ آمین۔ عباس فاطمہ زہرا از نار جہنم کرن آزاد۔ آمین۔ چہ بزرگوار مراجعین بہر طرف عباس مصطفیٰ حاضرین دامن دلی حاجات روا۔ آمین۔ بیمارن بخش شفا، آمین۔ مریضن کر مداوا، آمین۔ حاضرین مرضن بخش شفا، آمین۔ حاضرین بیمارن بخش شفا، آمین۔ کل عالم کر مریضن بخش شفا، آمین۔ رہبر معظمس کر عزت تہٕ آبرو عطا، آمین۔ کامیابی تہٕ کامرانی کر عطا، آمین۔ اسلام دشمن کر فنا، آمین۔ امریکہ کر فنا، آمین۔ اسرائیل کر فنا، آمین۔ سون امام کر سانہِ حد ظہور۔ آمین۔ تٔمۍ سٕنٛدِ دیٖدار سۭتۍ سانہِ چشمہٕ پُر نوٗر۔ آمین۔ خدایا، یہِ چھُ محمد و آل محمد پروردگارا۔ یِم چھِ ایام متبرک پروردگارا، یہِ سون ودُن یُن کٔرزِ بے ریا۔ آمین۔ یہِ سون ودُن یُن کٔرزِ قبول۔ آمین۔ اَسہِ کٔرِو محمد و آل محمد سۭتۍ مشہوٗر۔ آمین۔ شفیع چھِ محمد و آل محمد، اموات حاضرین، اموات ناظرین، اموات سالم۔ تازٕ مرحوٗمین، علماء دین، مجتہدین، مومنین، مومنات، مسلمین، مسلمات، سلطان پننِس رحمتس منٛز پروردگارا سٲری کرو سٲلِم در عالیین۔ آمین۔ تِہنٛزٕ قبرٕ کر پُر نوٗر، آمین۔ تِہنٛد روح تھاو مسرور۔ آمین۔ علی محمد و آل محمد صلوات۔ اللهم صل على محمد وآل محمد۔ امام حسین عزادارو، آز چھُ ترٛیٚیِم شب اَمہِ عظیٖم رٮ۪تُک، یُس زن عزادارن ہُنٛد بہار چھُ یہِ رٮ۪تھ۔ حدیث کوٚرُن بیان، فرموو تاجدار انبیاء جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، حسین سُنٛد محبت، إن للحسين محبة، یقیناً حسین سُنٛد محبت مكنونة، یہِ چھُ پوٗشِتھ۔ اَتھ منٛز چھُ پوٗشِتھ في قلوب المؤمنين، مؤمنن ہٕنٛدِ دِلن منٛز۔ یہِ حسین سُنٛد محبت چھُ پوٗشِتھ مؤمنن ہٕنٛدِ دِلن منٛز۔ اگر پوٗشِتھ، تیٚلہِ کیٛاہ چھُ؟ لا تبرد أبدا۔ یہِ گژھِ نہٕ زانٛہہ تہِ خاموش تہٕ نہ گژھِ زانٛہہ سرد۔ یعنی کیٛاہ بہتریٖن حدیث چھُ رسول خدا صلی اللہ علیہ وآلہ وسلمن پننِس حیاتس منٛز فرمومُت۔ واریاہ ؤری گُزرے، مگر یہِ حدیث شریف چھُ دۄہ کھۄتہٕ دۄہ عروج لبان، دۄہ کھۄتہٕ دۄہ چھُ عروج لبان۔ حسین سُنٛد مِشن چھُ عبوٗر، دۄہ کھۄتہٕ دۄہ عروجس واتان۔ واریاہ کوٗشِش چھِ یِوان کرنہٕ، یہِ حسین سُنٛد مِشن گوٚژھ ختم گژھُن۔ یہِ حسین سُنٛد مِشن، یہِ حسین سٕنٛز عزادٲری، یہِ گٔژھ نہٕ برونٛٹھ عروجس واتٕنۍ کینٛہہ۔ مگر رسول خدا سُنٛد فیصلہٕ چھُ، حدیث چھُ، خدا کریم سُنٛد فیصلہٕ چھُ، یُس زن یہِ حسین سُنٛد مِشن چھُ، یُس زن یہِ حسین سُنٛد مودت تہٕ محبت چھُ، یہِ چھُ مؤمن دِلس منٛز تِتھے پٲٹھۍ عروج لبان تہٕ منور سپدان، یِتھ پٲٹھۍ کائناتس منٛز آفتاب چھُ تمام کائناتس منور کران۔ صلوات۔ اللهم صل على محمد وآل محمد۔ دۄہ کھۄتہٕ دۄہ حسین سُنٛد محبت جوانن اندر، نوجوانن اندر، مستوراتن اندر، بزرگن اندر دۄہ کھۄتہٕ دۄہ یہِ عروج لبان۔ کیازِ؟ اتھ کیٛاہ وجہ چھُ؟ یہِ کیٛاہ مسئلہ الہی باری تعالیٰ چھُ؟ زِ حسین سُنٛد مِشن چھُ دۄہ کھۄتہٕ دۄہ عروج لبان۔ دۄہ کھۄتہٕ دۄہ چھُ ائمہ طاہر صلوات اللہ علیہم مِشن بہار لبان ببرکتِ امام حسین علیہ السلام۔ کیازِ اگر أسۍ وٕچھو، علمِ کُل، مالکِ کُل، رحمتِ کُل چھُ پانہٕ جناب رسول اکرم صلی اللہ علیہ وسلم۔ اللهم صل على محمد وآل محمد۔ آدم 1,24,000 مِشن تھوو زِندٕ جناب مظلوم کربلا امام حسین صلی اللہ علیہ وسلم۔ یعنی آدم سٕنٛدِ وقتہٕ پٮ۪ٹھٕ جناب محمد مصطفیٰ صلی اللہ علیہ وسلم سٕنٛدِس دورس تام، تو پتہٕ علی مرتضیٰ حسن مجتبیٰ سٕنٛدِس دورس تام، اَمہِ پتہٕ اگر أسۍ وٕچھو، اَتھ اسلامس کٔمۍ دیُت نوٚو بہار؟ آدم کٔمۍ تھوو زِندٕ؟ عیسیٰ کٔمۍ تھوو زِندٕ؟ موسیٰ کٔمۍ تھوو زِندٕ؟ ابراہیم سُنٛد خلیل آسُن، سُہ کٔمۍ تھوو زِندٕ؟ اسماعیل سُنٛد ذبح نِش بچُن، سُہ کٔمۍ تھوو زِندٕ؟ فِکر کرو أسۍ۔ سٲلِم واتان چھُ یِہوٚے زِ ییٚمہِ ساتہٕ رسول اکرم صلی اللہ علیہ وسلمن اَکُے حدیث شریف فرموو، "حسین منی وانا من صلوات۔" اللهم صل على محمد وآل محمد۔ یعنی جناب رسول اکرم صلی اللہ علیہ وسلمن دیُت پنُن مصداق 1,24,000 پیغمبرن ہٕنٛز تمام کمٲے یۄس دیٖنس پٮ۪ٹھ تِمو صرف کٔر۔ یہِ دیٖن برپا کرنہٕ باپتھ کٲنٛسہِ پیوٚو نارس وسُن، کٲنٛسہِ پیغمبرس پیوٚو نارس وسُن، کٲنٛسہِ پیغمبرس پیوٚو وطن ترک کرُن۔ کانٛہہ پیغمبر آو دارس کھالنہٕ، کٲنٛسہِ پیغمبرس آیہِ لیٚتٕر کرنہٕ۔ کمہِ باپتھ؟ ییٚمہِ دیٖنہِ اسلام باپتھ۔ مگر یہِ سٲلِم گوٚو پتہٕ جمع در حیات رسول اکرم صلی اللہ علیہ وسلم، جناب رسول اکرم صلی اللہ علیہ وسلم۔ اَمہِ پتہٕ گوٚو یہِ سٲلِم جمع۔ یِم تمام مصیبت گٔے جمع، یِم تمام ذمہٕ دٲری گٔے جمع پتہٕ أکِس فردِ بشرس، سُہ گوٚو تُہُنٛد تہٕ میون مولا امام حسین مظلوم کربلا علیہ السلام۔ صلوات۔ اللهم صل على محمد وآل محمد۔ گوٚو ذمہٕ دٲری، کلمہ لا الہ الا اللہ ذمہٕ دٲری، محمد رسول اللہ صلی اللہ علیہ وسلم سُنٛد یہِ سگناوُن، یتھ کائناتس منٛز تا روزِ قیامت یہِ زندٕ تھاوُن، یہِ تھوو أمۍ مظلوم کربلا امام حسین علیہ السلام۔ یِتھ پٲٹھۍ زن پرٛٮ۪تھ وٕنکیٚنس اگر أسۍ ملتس منٛز وٕچھو، اگر یتھ کائناتس منٛز وٕچھو، پرٛٮ۪تھ اکھ ملت چھِ حسین سٕنٛزِ عزادٲری کُن رغبت کران۔ چاہے عیسٲے چھُ، ییٚمہِ تہِ ملتُک، ییٚمہِ تہِ ملتُک، ییٚمہِ تہِ مذہبُک، یتھ کائناتس منٛز انسان چھُ، سُہ چھُ وٕنکیٚنس اتھ عزادٲری کُن رغبت کران۔ کیازِ کران؟ ییٚلہِ تٔمِس فِکرِ حسین، ذِکرِ حسینس پٮ۪ٹھ نظر چھےٚ تٔمِس، نا، یہِ چھُ سُہ حسین ییٚمۍ زَنہِ أکِس مظلوٗمس ساتھ دیُت تہٕ ظٲلمس خلاف قیام کوٚر۔ یوٚتام أسۍ وَنان سٲری، ایران چھُنہٕ کران، أسۍ ہسا وَنان، نیران چھِ خاموش۔ مگر ییٚلہِ رہبر معظم ہو بہو، بہٕ دِمہٕ پاور ہو بہو، ہو بہو شباہتن امام حسین بٔنِتھ، ییٚلہِ أمۍ وُچھ نا طاغوتن ہیوٚت وۄنۍ انتہا کرُن فلسطینس۔ اسرائیلن ہیوٚت وۄنۍ پنُن طاقت ہاوُن لبنانس پٮ۪ٹھ، شامس پٮ۪ٹھ، فلسطینس پٮ۪ٹھ، غزس پٮ۪ٹھ، حماسس پٮ۪ٹھ۔ اکھ واحد بشر، ییٚمِس منٛز جذبہ امام حسین موجود اوس، ییٚمِس منٛز حبِ آل محمد موجود اوس، ییٚمِس منٛز یِہوٚے امام حسینُک محبت موجود اوس، یہِ گوٚو نہٕ أمِس منٛز ژھٮ۪تہٕ، یہِ گوٚو نہٕ أمِس منٛز خاموش، بلکہِ أمۍ دیُت أمِس زُو، بلکہِ أمۍ دیُت تُل یہِ۔ دوٚپُس، نہ، حسینن کوٚر نہٕ کٲنٛسہِ پٮ۪ٹھ ظُلم کرُن برداشت۔ حسینن چھُنہٕ برداشت کوٚرمُت کٲنٛسہِ ہُنٛد حق یی پامال کرُن، کٲنٛسہِ پٮ۪ٹھ یی ظُلم کرُن۔ کھڑا سپُد یکدم أمۍ خوٗنن دیُت جوش۔ أمۍ وُچھ نہٕ اَتہِ یہِ کُس چھُ اَتھ فلسطینس منٛز روزن وول۔ أمۍ وُچھ نہٕ اَتہِ غزس منٛز کُس چھُ روزن وول۔ أمۍ وُچھ نہٕ اَتہِ حماسس منٛز کُس چھُ روزن وول۔ نہ، دوٚپُن، ظُلم چھُ گژھان۔ نتیٖجہٕ کیٛاہ درٛاو؟ نتیٖجہٕ درٛاو یِہوٚے، ییٚلہِ أمِس أنٛدرٕ أمہِ محبتن جوش دیُت، ییٚلہِ أمِس أمہِ ولولن جوش دیُت، پنٕنۍ 72، یتھ منٛز بٔڑۍ بٔڑۍ ساینس دان، یتھ منٛز بٔڑۍ بٔڑۍ جنرل، بریگیڈر، أمۍ اتھ فلسطین باپتھ چھپہِ دِتۍ، مگر دوٚپنس، بہٕ چھُس یِمن مظلومس ساتھ دِنہٕ باپتھ تیار۔ نتیٖجہٕ کیٛاہ درٛاو؟ نتیٖجہٕ درٛاو یِہوٚے، یِتھ پٲٹھۍ یزیدٕچ بربریت کٔر ختم مظلومِ کربلا در صحرائے کربلا، یِتھے پٲٹھۍ أزکِس دورس منٛز بربریت چھِ امریکہٕچ بربریت، اسرائیلٕچ بربریت کٔر ختم رہبر معظمن بابرکت حضرت امام زمان عجل اللہ تعالیٰ فرجہ۔ اللهم صل على محمد۔ یہِ چھُ جوش، یہِ چھُ یہِ ولایت چھٔکِتھ۔ یہِ چھُ تَمہِ ساتہٕ دِوان جوش، ییٚمہِ ساتہٕ اَمِچ ضروٗرت چھِ۔ تُہۍ چھِو وُچھان وُنکیٚنَس پرٛٮ۪تھ رٮ۪تَس منٛز، خاص کر روزِ عاشورہ، خاص کر روزِ اربعین، لچھِ بٔدۍ لُکھ جمع گژھان امام حسینٕچ زیارت کرنہٕ باپتھ۔ پرٛٮ۪تھ أکِس شوق، بہٕ گژھو زیارتس۔ پرٛٮ۪تھ اکھ یژھان، دپان، نہ، بہٕ تہِ وٕچھو کربلُک میدان کیُتھ چھُ۔ بہٕ وٕچھو۔ پرٛٮ۪تھ أکِس پننہِ جایہِ۔ یہِ چھُ یِہوٚے وجہ، یِم کیٛازِ اَتھ سۭتۍ زیادٕ دَپان، أسۍ گژھو زیارتس۔ بس ساروی کھۄتہٕ بوٚڑ وجہ چھُ یِہوٚے، یُس زَن یہِ ولایت سٲنِس دِلس منٛز، رگن رگن منٛز موٗجوٗد چھُ، یہِ چھُ یِہوٚے رغبت دِوان۔ یَتھ بارس منٛز ائمہ معصوم صلوات اللہ علیہ فرمٲیش کران، یۄس ہسا اَسہِ منٛز پتہٕ میٚژ کینٛہہ ہُرے۔ رٮ۪واج چھُ وۄنۍ پنُن کینٛہہ۔ یۄس ہسا سانہِ منٛزٕ ٲس مجسم دُنیاہَس منٛز اننہٕ پتہٕ، یۄس کینٛژھا میٚژ بچے، تَمہِ پٮ۪ٹھ آے سٲنۍ محب تہٕ شانِ آلِ محمد پٲدٕ کرنہٕ۔ صلوات۔ اللهم صل على محمد وآل محمد۔ یِم یِمن اہلِ بیتن سۭتۍ وابستہٕ چھِ، تِم چھِ دۄہ کھۄتہٕ دۄہ عروج لبان، تِم گژھن نہٕ زانٛہہ تہِ ختم، تِم روزن تا قیام روزِ قیامتس تام عروج لبان۔ البتہ یِم امہِ حسینیت نِش دوٗر روزن، یِم امہِ محبتہٕ نِش دوٗر روزن، یِم امہِ ولایت نِش انکار کرن، ومن كان في هذا أعمى في الآخرة أعمى ضل سبيلا۔ یُس اکھا امہِ نِش دوٗر روزِ، سُہ آسہِ دُنیاہس منٛز تہِ اعمیٰ، روزِ محشرس منٛز وتھ تہِ اعمیٰ۔ سُہ آسہِ دُنیاہس منٛز تہِ اعمیٰ، نابینا آسہِ، ٲخرتس منٛز کیٛاہ آسہِ؟ ٲخرتس منٛز تہِ گژھِ نابینا۔ کیٛازِ؟ تِکیٛازِ أمۍ آسہِ نہٕ ولایتِ اہلِ بیت طاہر صلوات قبوٗل کوٚرمُت۔ گوٚو سانہِ زندگی ہُنٛد دارمدار یُس زن چھُ، سُہ چھُ ولایت اہل بیت طاہرین صلوات اللہ علیہ صلوات۔ اللهم صل على محمد وآل۔ مگر محبتُک دارمدار چھُ معرفتس سۭتۍ۔ ژوٚرُے محبت کرِ نہٕ۔ محبتُک دارمدار چھُ معرفتس سۭتۍ۔ تِکیازِ یَس ییٖژاہ معرفت آسہِ، تَس آسہِ تیوٗتاہ گژھِ دِلس منٛز محبت تہِ پوٗرٕ۔ کٲشِر مثال دِمہٕ بہٕ۔ مےٚ آسہِ نہٕ کانٛہہ چیٖز یُس زن تھدِ قۭمتُک آسہِ، مےٚ آسہِ نہٕ اَمِچ معرفت، مےٚ آسہِ نہٕ اَمِچ معرفت کِہیٖنۍ۔ بہٕ کیٛاہ وَنہٕ، یہِ لگہِ مےٚ برکت، مےٚ گژھِ اَتھ سۭتۍ محبت، مطلب مےٚ چھُ ضروٗرت۔ گوٚو ساروی کھۄتہٕ بوٚڑ چیٖز چھُ، یۄس معرفت آسہِ، یۄس معرفت پننہِ جایہِ آسہِ، تٔمِس آسہِ تیوٗتاہ محبت تہِ اہلِ بیت طاہرین صلوات اللہ اجمعینس سۭتۍ۔ یِتھ پٲٹھۍ زَن رٮ۪وایتن اندر چھُ، اگر انسان گۄناہ گار آسہِ، گۄناہ گار آسہِ، یِمن گۄناہن آسہِ مغفرت ژھانڈان، ناامید آسہِ گوٚمُت، دپان آسہِ، کٲنٛسہِ ہُنٛد حق آسہِ نہٕ کھیوٚمُت، کٲنٛسہِ آسہِ نہٕ ظُلُم کوٚرمُت، قطع رحم آسہِ نہٕ کوٚرمُت، صلہ رحم آسہِ نہٕ کوٚرمُت۔ پتہٕ آسہِ دپان، نہ، یِم مےٚ تہٕ خداوندِ کریٖمس درمیان گۄناہ چھِ، یِمن گوٚژھُم درگُزر گژھُن، یِمن گوٚژھُم کانٛہہ یُن یُس یِمن مےٚ معاف کرنایہِ۔ دپان، بہتریٖن چیٖز چھُ تیٚلہِ یہِ در دروازے جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، در دروازے اہل بیت طاہرین صلوات اللہ، تیٚلہِ یہِ یِہنٛدِس دروازس پٮ۪ٹھ۔ ییٚلہِ یِہنٛدِس دروازس پٮ۪ٹھ یِکھ ژٕ، اَتہِ نہ ترٛٲوۍ نہٕ کانٛہہ تہِ خٲلی۔ اَتہِ یُس تہِ گوٚو، ییٚمہِ قٕسمُک اِنسان گوٚو، ییٚمہِ قٕسمُک اِنسان گوٚو، سُہ قرض دار اوس، سُہ بٮ۪مار اوس، سُہ لاچار اوس، سُہ مضطر اوس، یعنی یُس تہِ کانٛہہ دروازس پٮ۪ٹھ گوٚو، سُہ نہ درٛاو نہٕ خٲلی اَتہِ کِہیٖنۍ۔ اگر ژٕ تہِ چھُکھ یژھان پنٕنۍ زندگی سُدھارٕنۍ، اگر ژٕ چھُکھ یژھان بہٕ گوٚژھُس کُنہِ مرتبس واتُن، تیٚلہِ در دروازے اہلِ بیت طاہرین صلوات، تِکیازِ یہِ چھُ سُہ دروازہ، ییٚمہِ دروازٕ چھُ کانٛہہ تہِ خٲلی درٛاو نہٕ، بلکہِ پرٛٮ۪تھ اکھ درٛاو باامید، ٲخرت تہِ کوٚرہس آباد تہٕ دُنیا تہِ کوٚرہس آباد۔ اللهم صل على محمد وآل محمد۔ یِتھ پٲٹھۍ زَن یُس یہِ مودت، یہِ محبت اہلِ بیت طاہرین چھُ، یہِ چھُ اکھ بوٚڑ بارٕ سرمایہِ۔ اگر دولت آسہِ، مال آسہِ، اولاد آسہِ، یہِ سرمایہِ آسٮ۪س، کٕہٕنۍ اثر چھُنہٕ، کٕہٕنۍ اثر چھُنہٕ۔ مگر یُس یہِ ولایت تہٕ محبت، ییٚمہِ ولایتن، ییٚمہِ محبتن ژٕ گرِ کوٚرُکھ، ژٕ جوان، ییٚتٮ۪تھ اوٚننَکھ، ژٕ کر پننہِ جایہِ فخر زِ مےٚ ما چھِ ولایت اہلِ بیت طاہرین۔ ژٕ کر پننِس پانس پٮ۪ٹھ، پننٮ۪ن جدن اجدادن پٮ۪ٹھ فخر۔ یِم میٲنۍ جد اجداد چھِ ٲسمٕتۍ، مےٚ چھِ تِمن پٮ۪ٹھ فخر زِ تِم چھِ محمد آلِ محمد پیروکار۔ مالس پٮ۪ٹھ مہٕ کر فخر، دولتس پٮ۪ٹھ مہٕ کر فخر، اولادس پٮ۪ٹھ مہٕ کر فخر۔ اگر فخر کر، تیٚلہِ کر ولایت اہلِ بیت طاہرین صلوات۔ تِکیازِ رسول اکرم صلی اللہ علیہ وآلہ وسلم فرمو، قل لا اسألكم عليه اجرا الا المودة في، صلوات۔ اللهم صل على محمد وآل محمد۔ ییٖژاہ زحمت تُلِتھ رسول رحمت صلی اللہ علیہ وسلم، ییٖژاہ زحمت تُلِتھ کَنہِ لایہَس، سحر گر ووٚنہَس، جادوگر ووٚنہَس، وَتہٕ منٛز جُداے وَتہٕ تہِ کوٚرُکھ۔ ہذیان، پتہٕ ووٚنُس، یہِ چھُ وَنان ہذیان، نعوذ باللہ من ذالک۔ مگر اَمہِ پتہٕ تہِ یہِ اُمتِ محمد مصطفیٰ گٔے جمع، رسول خدا صلی اللہ علیہ وسلم برونٛہہ کُن، یا رسول اللہ، أسۍ حض کٔرِتھ ژےٚ وۄنۍ بیدار، أسۍ پرنٲے ژےٚ کلمہ لا الہ الا اللہ محمد، أسۍ حض دِموے موٚزوٗرۍ، پرکھ موٚزوٗرۍ۔ چھُنہ حق؟ اگر کانٛہہ موٚزوٗرۍ کرِ، تٔمِس چھَنہ موٚزوٗرۍ دِنۍ حق؟ مگر جناب رسول رحمت صلی اللہ علیہ وسلم پرٛاریو، یہِ پرٛاریو وحیَس۔ بہٕ کیٛاہ وَنہٕ پنٛنٮ۪ن یِمَن اُمتین جواب، بہٕ کۄس موٚزوٗرۍ رَٹہٕ؟ مےٚ چھا دُنیہٕچ موٚزوٗرۍ رَٹٕنۍ کِنہٕ مےٚ چھا ٲخرتٕچ موٚزوٗرۍ رَٹٕنۍ؟ تانۍ آو جناب جبرائیل، از طرفِ پروردگار، از طرفِ خداوند کریم، در خدمت جناب رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ سلام کٔرٕن رحمت العالمین جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ بلند کر صلوات۔ اللهم صل على محمد۔ جبرائیلن کٔر سلام رحمت العالمین جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ السلام علیک یا رسول اللہ۔ وعلیکم السلام۔ جناب محمد مصطفیٰ صلی اللہ علیہ وسلم جناب جبرائیلس واپس سلامِ جواب دِوان۔ اَمہِ پتہٕ فرمٲیش کران، یا رسول اللہ، بہٕ ہسا آس طرفِ خداوندِ، بہٕ ہسا خداوندِ کریم سٕنٛدِ طرفہٕ۔ آز چھِ ژےٚ مکہٕکۍ لُکھ تہٕ مدیٖنٕکۍ لُکھ ونان، أسۍ دِموے موٚزوٗرۍ، أسۍ کٔرِتھ ژےٚ بیدار، أسۍ بنٲے ژےٚ مُسلمان، أسۍ پَر ژےٚ کلمہ لا الہ۔ یا رسول اللہ، موٚزوٗرۍ چھے نہٕ اَسہِ رَٹٕنۍ۔ اَسہِ چھِ اَکُے چیٖز ضروٗرت۔ کُل امر، یعنی یا چاہے حکمِ کلی آسہِ، امر آسہِ، تَتہِ چھُنہٕ ہٮ۪کان اِنکار کٔرِتھ۔ یَتھ جایہِ وۄنۍ پانہٕ رحمت العالمینس خداوندِ کریم تمام کائناتُک پٲدٕ کرن وول وَنہِ کُل۔ یِمن ووٚن، لا اسألکم علیہ اجرا۔ مےٚ نہ چھَنہٕ یہِ کینٛژھا مےٚ تۄہہِ تام پیغام واتنوو، یہِ کینٛژھا مےٚ تۄہہِ تام دیٖن واتنوو، اَمِچ موٚزوٗرۍ چھَنہٕ مےٚ ضروٗرت۔ تیٚلہِ کیٛاہ چھےٚ ضروٗرت؟ رسول اکرم صلی اللہ علیہ وسلم کوٚر نہٕ پانہٕ فٲصلہٕ کینٛہہ، بلکہِ خداوندِ کریمن کوٚر پانے فٲصلہٕ۔ اگر ونو رسول خدا صلی اللہ علیہ وسلم کوٚر پانے فٲصلہٕ، تیٚلہِ گوٚژھ رسول خدا جبرائیلس برونٛٹھٕے، وحی نٲزِل گژھنہٕ برونٛٹھٕے کانٛہہ فٲصلہٕ نیُن۔ اگر نہ وحیس تابع، یِمن لوٗکن ووٚن، قل لا اسألکم علیہ اجرا، یِمن لوٗکن ووٚن، یُس تۄہہِ مےٚ تۄہہِ تام واتنوو، مےٚ چھَنہٕ تُہٕنٛز اجرِ رسالت ضروٗرت۔ الا المودة فی، مگر تِم یِم زن میٲنۍ خاص رشتہٕ دار آسنو، تِمن سۭتۍ ٲسۍزیو مودت محبت تھاوان۔ سبحان اللہ۔ اللهم صل على محمد وآل محمد۔ ذوی القربیٰ، یِم زن خاص رشتہٕ دار آسن۔ یِم ذوی القربیٰ، تِم چھِ اہلِ بیت طاہرین صلوات اللہ اجمعین مخصوص۔ تِکیٛازِ کائنات گٔے پٲدٕ بابرکت جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ اگر وٕچھو، یِم پنجتنِ پاک جناب آدمس برونٛٹھ آمٕتۍ پٲدٕ کرنہٕ، ییٚلہِ جناب آدمس ترکِ اولیٰ گوٚو، ییٚلہِ یِم اسماءِ متبرک خداوندِ کریمس برونٛہہ کُن أنِن، یِہُنٛد ناو ہیوٚتُن، توبہٕ گوٚوس قبوٗل بابرکت اہلِ بیت طاہرین صلی اللہ علیہ وسلم۔ اللهم صل على محمد وآل۔ گوٚو یہِ مودت، یہِ محبت چھُ ساروی کھۄتہٕ بوٚڑ سرمایہِ أکِس اِنسان سٕنٛدِ۔ مگر فِکر کرنٕچ چھےٚ ضروٗرت، ذِکر کرنٕچ چھےٚ ضروٗرت، تفکر کرنٕچ چھےٚ ضروٗرت۔ ییٚلہِ اِنسانس یہِ عقلہِ ہُنٛد پردٕ تھوٚد وۄتھِ، تیٚلہِ ہیٚکہِ سُے اِنسان خامد گملن منٛز نیٖرِتھ۔ ییٚلہِ انسان یہِ دٮ۪ماغ یَلہٕ ترٛایہِ، یہِ دِل پنُن، یہِ روح پنُن پاک تھایہِ پرٛٮ۪تھ پلیٖدگی نِش، پتہٕ کرِ مطالعہ سیرت آلِ، یکدم وۄتھِ فرق۔ یکدم گژھِ نوٚن زِ آلِ محمد۔ اکھ شخص آو در خدمت جناب رسول اکرم صلی اللہ علیہ وسلم کِس أکِس جانشینس برونٛہہ کُن۔ ییٚمِچ روایت امام موسیٰ کاظم چھُ کران۔ امام موسیٰ کاظم روایت کران، دپان امام جعفر صادق علیہ السلام چھُ اکھ اصحابی، اکھ دوست دار آو۔ اکھ دوست دار آو۔ دوست دار اکھ آو در خدمت جناب حضرت امام جعفر صادق علیہ السلام۔ سلام کٔرٕن، سلام کٔرٕن پننِس وقتہٕ کِس آغس، وقتہٕ کِس امامس۔ وقتُک امام چھُ۔ یِتھ پٲٹھۍ وٕنکیٚنُک وقتُک امام چھُ، نٲیِب امام، امام چھُ پردہ غیبس منٛز، مگر نٲیِب امام چھُ وٕنکیٚنس امام سٕنٛز مِشن پکناوان۔ أمۍ سٕنٛز خدمت منٛز آو، سلام کٔرٕن وقتہٕ کِس امامس، السلام علیک یا ابن رسول اللہ صلی اللہ علیہ وسلم۔ سلام کٔرٕن، برونٛہہ کَنہِ بیوٗٹھُس۔ اَمہِ پتہٕ کٔرنَس فرمٲیش، یا ابن رسول اللہ صلی اللہ علیہ وسلم، بہٕ چھُس غریٖب، بہٕ چھُس غریٖب، مےٚ نہ چھُنہٕ کِہیٖنۍ گرِ، مےٚ نہ چھُنہٕ نانہِ شب راتس کیُتھ کِہیٖنۍ۔ بہٕ چھُس قرضن وولمُت، مےٚ نہ چھُنہٕ قرضٕچ آزٲدی گژھان۔ امام جعفر صادق علیہ السلام چھُ دَپان، ژٕ نہ چھُکھ نہٕ غریٖب کِہیٖنۍ۔ ژٕ نہ چھُکھ نہٕ غریٖب۔ دوٚپنَس، یا ابن رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کیٛازِ وَنان بہٕ غریٖب چھُس، مےٚ نَے سہارَے چھُنہٕ کینٛہہ۔ دوٚپُس، بہٕ چھُس وَنان، ژٕ چھُکھ نہٕ غریٖب کِہیٖنۍ۔ یہِ دوست دار وَنان اورٕ، یا ابن رسول اللہ، بہٕ غریٖب چھُس۔ دوٚپنَس، اگر بہٕ ژےٚ وَنَے، یُس ژےٚ میون محبت چھِ دِلَس منٛز، یُس ژےٚ میون ولایت چھِ دِلَس منٛز، یہِ ترٛاو یَلہٕ، یہِ دِ مےٚ واپس۔ بہٕ دِمے 10 دینار، بہٕ دِمے 100 دینار۔ دوٚپُس، یا ابن رسول اللہ صلی اللہ علیہ وسلم، اگر 100 دینار بدلہٕ تمام کائنات کران حوالہٕ۔ أزیو جوانو بزرگو، اگر 100 دینار بدلہٕ تمام کائنات کران، پتہٕ دپکھ، ولہٕ بن یتھ کائناتس وۄنۍ مٲلِک تہٕ یہِ ولایت تہٕ محبت دِ مےٚ، سٲلِم کائنات ٹھُکراوان، مگر ولایت اہل بیت طاہرین تھاونہٕ ترٛاونہٕ کینٛہہ، بلکہ ولایت اہل بیت طاہرین چھِ میانہِ باپتھ واریاہ بوٚڑ سرمایہِ، ییٚمہِ کہِ ذٔریعہٕ مےٚ دُنیا تہِ چھُ آباد گژھان، ٲخرت تہِ چھُ آباد گژھان۔ اللهم صل على محمد وآل محمد۔ دوٚپُس، وَن تہٕ تیٚلہِ کیٛاہ چھُس بہٕ غریٖب؟ گوٚو ساروی کھۄتہٕ بوٚڑ سرمایہِ ولایت اہل بیت طاہرین صلوات اللہ علیہم اجمعین۔ توے فرمٲیش گژھان، یُس محمد آل محمد صلوات اللہ علیہم اجمعین سۭتۍ وابستہٕ روزِ، تٔمۍ سٕنٛدِ باپتھ چھُ جنت وٲجِب۔ بیٚیہِ جایہِ فرماوان، امیر المومنین علی ابن طالب علیہ السلام نِش آو اکھ شخص، أکِس یِم کمٲیِس، کیٛازِ ذٲکِر صٲب چھُ پرٛاران۔ اکھ شخص آو در خدمت امیر المومنین۔ اللهم صل على محمد وآل محمد۔ گرمہٕ کرٛاے چھِ، عربٕچ گرمہٕ کرٛاے، کوفٕچ گرمہٕ کرٛاے چھِ۔ اَمہِ ساتہٕ چھُ پیشنُک ٹایم، ساری کِتاب لیکھان، پیشنُک ٹایم چھُ۔ امیر المومنین چھُ پننِس دولت سرس پٮ۪ٹھ بِہِتھ، مگر ییٚلہِ دروازٕ ژاو یہِ شخص، أمِس وُچھ عٲرقہٕ سۭتۍ کُنُے گوٚمُت، لباس گوٚمُت تر۔ سلام کٔرِتھ پننِس آغس۔ امیر المومنین علی ابن ابی طالب علیہ السلام۔ امیر المومنینس پیٚیہِ نظر رویہِ نازس پٮ۪ٹھ۔ دوٚپُس، میانہِ دوستدار، یتھ تاپہٕ کرٛایہِ منٛز مےٚ نِش کیٛاہ کٲم ٲس؟ ژیٖرۍ پہمتھ ییٖزِ۔ یا امیر المومنین، بہٕ اوسُس گرِ بِہِتھ، مےٚ لوٚگ نہٕ قرارٕے گرِ۔ مےٚ دوٚپ، بہتر چھُنہٕ گرِ بِہُن کِہیٖنۍ، بہتر چھُ در خدمتِ مولائے کائنات امیر المومنین آسان حالس بِہُن تہٕ تٔتی کرٕ بہٕ کینٛژھا حٲصِل تٔمِس برونٛہہ کنہِ۔ امیر المومنین چھُس فرمٲیش کران، بہٕ یوٗتاہ چھے ژےٚ محبت میون، یوٗتاہ چھے ژےٚ مودت میون، یوٗتاہ چھے ژےٚ مےٚ سۭتۍ محبت زِ یتھ ہارچہِ گرمی منٛز آکھ ژٕ، پسیٖنہٕ چھُے وسان، عرقہٕ سۭتۍ چھُے سرٛان گوٚمُت، ژٕ آکھ مےٚ سۭتۍ مُلاقات کرنہٕ باپتھ، یوٗتاہ چھے ژےٚ میون محبت۔ دوٚپُس، یا امیر المومنین، ژےٚ بغٲر چھُنہٕ قرار گژھان۔ ژےٚ بغٲر چھُنہٕ قرارٕے آسان توٚتام، یوٚت کال نہٕ بہٕ چٲنِس اَتھ نوٗرِ جبیٖنَس کُن نظر کرٕ، توٚتام چھُس آسان بے قرار۔ امیر المومنین چھُس فرمٲیش کران، اگر ژےٚ یُتھ محبت چھُے، میون محبت دی ژےٚ ترٛٮ۪ن جایَن بکار۔ یہِ محبت ترٛٲیِو نہٕ یَلہٕ تیٚلہِ۔ أمۍ اصحابن کوٚر عرض، أمۍ دوستدارن کوٚر عرض، یا امیر المومنین، مےٚ وَن کَتھ کَتھ جایہِ یِم بکار۔ مےٚ اوس اکھ ٲسی سۭتۍ سۭتۍ، بہٕ آسہٕ ہمیشہِ سۭتۍ سۭتۍ، مگر سخت تریٖن ترٛےٚ لحظات آسنَے، یَتھ نہٕ نہ اولاد یی بکار، نہ یی مول بکار، نہ یی دُنیُک مال بکار، مگر تَتہِ آسہٕ بہٕ سۭتۍ سۭتۍ، تَتہِ تھٲیِو مےٚ گۄبر۔ دوٚپُس، اکھ نیرِ مےٚ وَن کَتھ کَتھ جایہِ۔ اکھ نیرِ مےٚ وَن کَتھ کَتھ جایہِ۔ دوٚپُس، اکھ ییٚمہِ ساتہٕ ملکُ الموت وٲتی زُو کڑنہٕ باپتھ، اگر ژےٚ میون محبت چھُ، اگر ییٚمہِ ساتہٕ ملکُ الموت ژےٚ زُو کڑنہٕ باپتھ یی، سُہ آسہِ نہٕ واتنَے، بہٕ آسہٕ چٲنِس شانَس پٮ۪ٹھ ووتمُت، بلکہِ سُہ روزِ دوٗرٕے۔ مےٚ ہیٚیہِ اجازت، یا امیر المومنین، ییٚمِس چٲنِس دوستدارس کڑا بہٕ یہِ روح ییٚمہِ بدنہٕ منٛز کِنہٕ کِہیٖنۍ۔ ییٚلہِ بہٕ اجازت دِمس، تیٚلہِ کڑس بہٕ أمۍ سٕنٛدِ بدنہٕ منٛزٕ۔ دوٚپُس، اکھ گٔے مےٚ نِش پٔتۍ۔ ییٚلہِ ژٕ مےٚ شانس پٮ۪ٹھ واتکھ، ملکُ الموتس آسہِ نہٕ پتہٕ تیوٗتاہ تاب، تیوٗتاہ طاقت کینٛہہ کہِ سُہ کڑِ مےٚ یکدم زُو، بلکہِ سُہ کڑِ مےٚ آرام سان پتہٕ۔ دوٚپُس، یا امیر المومنین، بیٚیہِ وَن تہٕ مےٚ کتٮ۪تھ سمکھٕ، بیٚیہِ کتٮ۪تھ یِم چون ولایت بکار۔ دوٚپُس، بیٚیہِ ییٚمہِ ساتہٕ حوضِ کوثرس پٮ۪ٹھ واتکھ، بہٕ آسے جام ہٮ۪تھ پراران، کیازِ میون چھُ میون محبت۔ بہٕ آسے حوضِ کوثرس پٮ۪ٹھ پراران کہِ میون دوستدار کر واتہِ یتھ حوضِ کوثرس پٮ۪ٹھ، یُس مےٚ دُنیاہس منٛز دوست اوس تھاوان، یُس میون علی ولی اللہ پران اوس، وۄنۍ چاہناوان سُہ۔ بس ییٚلہِ حوضِ کوثرس پٮ۪ٹھ واتکھ، یہِ جام کرے عطا، سُہ حوضِ کوثر کرے عطا، سُہ ترٛیش چاوناوَکھ بٕے، تَمیُک میٖراث دار چھُسے بٕے۔ صلوات۔ اللهم صل على محمد وآل۔ یا امیر المومنین، بیٚیہِ کتھ کیٛاہ بکار؟ اَتہِ ترٛاوَکھ، مگر ییٚمہِ ساتہٕ ٲخری پڑاو آسی، ٲخری پڑاو آسی، سُہ آسہِ خطرناک پڑاو پرٛٮ۪تھ أکِس اِنسان سٕنٛدِ باپتھ، پرٛٮ۪تھ أکِس مُسلمان سٕنٛدِ باپتھ۔ سُہ پڑاو آسی ییٚلہِ پُلِ صراط پٮ۪ٹھ آسی پکان، بۄنہٕ آسہِ نارِ جہنم گرٛزان، یہِ پُلِ صراط آسہِ مسوال کھۄتہٕ زیادٕ زٲویُل، تلوارِ کھۄتہٕ زیادٕ تیز۔ یہِ چھُ ٲخری پڑاو تَمہِ ساتہٕ۔ ییٚمہِ ساتہٕ اَتَتھ واتَکھ، اگر میون حقیٖقی ولایتی آسَکھ، اگر اہلِ بیتُن حقیٖقی دوستدار آسَکھ، تَمہِ ساتہٕ آسَے بہٕ اَتَتھ پرٛاران۔ یِتھ پٲٹھۍ کَرَکھ یہِ پُلِ صراط عبوٗر، یِتھ پٲٹھۍ آسمانَس پٮ۪ٹھ وُزمَل چھےٚ سپدان، تِتھَے پٲٹھۍ کَرَکھ یہِ عبوٗر تہٕ جنتَس منٛز کَرَے مقام عطا۔ اللهم صل على محمد وآل۔ عزیزو، جوانو، میانیو بزرگو، حدیثس اندر چھُ بس تمام عبادتن ہُنٛد اساس چھُ ولایت اہلِ بیت۔ دپان، اگر أکِس انسانس ولایت اہلِ بیت تُہنٛدِ صلوات تام، یعنی محبت تہٕ مودت أکِس گٲنٛٹس تھایہِ دِلس منٛز۔ سبحان اللہ۔ بہ فرمانِ رسول اکرم صلی اللہ علیہ وسلم، أکِس گٲنٛٹس آسٮ۪س تیُتھ مودت تہٕ محبت۔ دپان، اَکہِ أکِس ؤریَس عبادت کرنہٕ کھۄتہٕ افضل، یتھ أکِس ؤریَس عبادت کھۄتہٕ افضل، یتھ منٛز دۄہس آسہِ روٗدمُت روزٕ دار، راتس آسہِ روٗدمُت شب بیدار، تیوٗتاہ چھُس افضل تریٖن ییٚمہِ ولادت اہلِ بیت طاہرین صلوات اللہ اجمعین۔ اللهم صل على محمد وآل محمد۔ عزیزو، میانیو جوانو، میانیو بزرگو، یہِ ولایت، یہِ چھِ جوش دِوان۔ ییٚمے ولایتن أنِو تُہۍ یتھ امام بارس منٛز، اَمی ولایتن کٔرِو تُہۍ گرِ، اَمی محبتن دیُت میانٮ۪ن جوانن جوش، نوجوانن جوش، بزرگن جوش، زِ یتتھ واتنٲیِو یہِ ولایت۔ مگر آیا رسول رحمت صلی اللہ علیہ وسلمس پتہٕ اتھ ولایتس آیا سۄ قدر کرنہٕ، ییٚمِچ وصیت رسول خدا صلی اللہ علیہ وآلہ وسلمن کرے وِزِ وِزِ؟ گاہے ووٚنکھ فاطمہ تہٕ بضعۃ منی، او یہِ چھُ میٲنۍ پارے جگر۔ گاہے اوس ونان الحسن والحسین سید شباب اہل، گاہے اوس ونان حسین منی وانا من ال، گاہے اوس ونان، مگر آیا اتھ یِمن حدیثن آیا قدر کرنہٕ؟ گاہے اوس مسجد منٛز حسینس تھوٚد تُلان، ایھا الناس اعرفوا ھذا حسین، او یہِ پرزنٲوِن وارٕ، یہِ چھُ حسین۔ آیا قدر آیا کرنہٕ؟ نہ۔ ییٚمہِ دُنیا منٛز نیرنہٕ پتہٕ دروازس ناو، ییٚمہِ دُنیا منٛز نیرنہٕ پتہٕ امیر المومنین سرِ آسمان کرنہٕ، ییٚمہِ دُنیا منٛز نیرنہٕ پتہٕ جناب حسن مجتبیٰ آو زہر دِنہٕ۔ مگر عزیزو، یِم سٲری مصیبت گٔے جمع أمِس پٮ۪ٹھ، امام حسین مظلوم کربلا علیہ السلامس پٮ۪ٹھ۔ ؤلِو، ییٚمہِ ساتہٕ وۄنۍ تنہِ تنہا روٗد در صحرائے کربلا، مظلوم کربلا، یارو انصارو ترٛٲو ساروِیو لَر، نہ روٗدُس عباس کُنہِ، نہ روٗدُس اکبر کُنہِ، نہ روٗدُس شہزادٕ قاسم کُنہِ، نہ روٗدُس اولاد محمد کُنہِ، نہ روٗدُس حبیب کُنہِ، نہ روٗدُس مسلم اوجسا کُنہِ۔ یعنی یُس ہور ییٚمہِ وَتھ رٔٹ، یُس تٔمہِ دۄہ صُبحٲے آگس برونٛہہ کُن آو، آگہٕ میانہِ بچہِ گژھن توبہٕ قبوٗل۔ مگر امام حسین دوٚپُس، ہورا تُلہٕ یہِ سرِ نازٕ تھوٚد، بہٕ بنے سفٲرِش کرن وول، ہُرس گوٚو توبہٕ قبوٗل، چھےٚ نا سۄے جاے؟ أسۍ آے نا وٕنکیٚنس، ییٚمہِ ساتہٕ مظلوم کربلاہس منٛز تنہِ تنہا روٗد، بہٕ چھُس نہٕ کانٛہہ، عباس سٕنٛدِ مرنہٕ چھُس پھُٹروومُت کمر، علی اکبرٕنۍ مرنہٕ چھُ چشمن گاش تھوٚکروومُت، بہٕ چھُس زخمی پان۔ بس وۄنۍ چھُس نیرُن ٲخری آنس منٛز۔ وۄنۍ کوٚرُن بیٚیہِ کیٚنٛہہ الوداع۔ وۄنۍ کوٚرُن یِمن کورٮ۪ن الوداع۔ السلام علیکم یا زینب۔ السلام علیکم یا ام کلثوم۔ زینب وۄنۍ ٲسۍ مےٚ ٲخری سلام۔ زُلجنس پٮ۪ٹھ گوٚو سوار۔ ییٚلہِ زُلجنس پٮ۪ٹھ سوار گوٚو، ووت میدانِ کربلاہس منٛز۔ 80,000 فوج چھِ پرٛاران مظلوم کربلا شہید کرنہٕ باپتھ۔ کس ونہِ مظلوم کربلا؟ ییٚمہِ ساتہٕ وۄنۍ مظلوم کربلا جمپ چھُ کران، پٮ۪ٹھٕ آیہِ آیہِ، یا ایتھا النفس المطمئنہ، اے نفس مطمئنہ، جنگ چھُنہٕ کرُن، ارجعی الی ربک، وَلہٕ یہِ پننِس پروردگارس کُن۔ وَلہٕ پننِس پروردگارس کُن۔ مگر امام حسین کیٛاہ چھُ؟ بدن چھُ زخمی۔ اَمہِ پتہٕ ٹھہراوا کوٚرُن، جنگ ہا کٔرِن۔ اَمہِ پتہٕ کوٚرُن ٹھہراو۔ تِم پکڑِ تھپھ۔ تانۍ تُج أکۍ ملعوٗنن تُج کٕنۍ۔ أکۍ ملعوٗنن تُج کٕنۍ۔ یہِ کٕنۍ آیہِ جناب امام حسینس، مظلوم کربلاہس، جبین مبارکس۔ جبین مبارکس آیہِ۔ تانۍ کیٛاہ گوٚو؟ تانۍ آو ترٛےٚ شعبہٕ تیٖر امام حسینس سینہ مبارکس۔ أمۍ ژوٚٹ امام حسینن پننہِ نازٕ یہِ سینہ مبارک ژوٚٹ۔ آز زیٖن بر زمین پیوٚو، شمر آو۔ یہِ گوٚو سوار امام حسینس بطنِ نازنس پٮ۪ٹھ۔ یہِ گوٚو سوار امام حسینس مظلومس اتھ سینہ مبارکس پٮ۪ٹھ۔ امام حسین چھُ دپان، اسقنی من الماء۔ اے شمرا، مےٚ چھے وُٹھن ہلاک کٔرمٕژ۔ شمرا، مےٚ چھے زبان خۄشٕک گٔمٕژ۔ شمرا، مےٚ چھے بٲے بٲے سوٗر کوٚرمُت۔ شمرا، مےٚ چھے علی اکبرن جگر ژوٚٹمُت۔ شمرا، دِکھ نا اکھ تریشہِ قطرہ۔ دِکھ نا اکھ تریشہِ قطرہ۔ دپان اور کیٛاہ سوٚمنس؟ دوٚپنس، یا حسین، تریش دِمے نہٕ قطرٕ۔ یا حسین، ژٕ چھُکھ کھالان تریش۔ چونچہ مالک کوثر، امیر المومنین کٔژ منٛگہٕ ترٛیش۔ امہِ پتہٕ کیٛاہ کوٚرُن؟ امہِ پتہٕ ووٚنُن شمر العینس، شمر العینا، ییٚتٮ۪تھ ما کر مےٚ سر جُدا۔ ہے، مےٚ ما کر ییٚتٮ۪تھ سر جُدا۔ یا حسین کیٛازِ؟ ییٚتہِ چھِنہ خیمہٕ گاہس منٛز نظر جناب زینب کبریٰ۔ ییٚتہِ چھےٚ بیٚنہِ کورِ وٕچھان۔ اگر تِم وٕچھن مےٚ سر جُدا کران، تِمن نیرن وٕنی۔ شمرا، ییٚتہِ دِتہ مےٚ مۄہلت۔ امہِ پتہٕ کیٛاہ کوٚرُن؟ ہاے واویلا، مظلوم کربلا اوس سیٚنٛدرس کُن۔ یِم شمر العین گوٚو سوار امام حسین سیٖنس مُبارکس پٮ۪ٹھ۔ بھائی صاحب کوٚر نہٕ سر جُدا۔